بسم الله والحمد لله والصلاة والسلام على سيدنا رسول الله وعلى آله وصحبه ومن والاه. فرض علوم كورس كيس بيسك الشمار اسمه شو تخير مقدم اسلامي عقيد شيء اسبران بات كن بري اس صحابة كرام المتعلق خلفاء راشدين بأهل بيت أطهار رضوان الله عليهم أجمعين المتعلق آج سبق نمبر وہ اسے صفحہ نمبر 105 پہ قرآن مبین کا بیان قرآن مجید اس متعلق سے کہ بنیادی عقائد پتھ کن اگرچہ اس ات متعلق ذکر کور پتم سے کہ سبقس من مختصرا کرو بے قرآن مجید سے اللہ تعالیٰ سنز کتاب اور آخری کلام اس منزل اس نازل سپدو برذات اقدس حضرت سروری کائنات صلی اللہ علیہ وسلم یہ آسمانی کتاب آسمانی کتاب من مراد کی یہ اللہ تعالیٰ سند طرف آمت نازل کرنا یہ حضورن ہند طرف صلی اللہ علیہ وسلم معاذ اللہ پان تمو لس من یا کس بشر سن تخلیق کی یہ اللہ تعالیٰ سن کلام لہٰذا یہ منزل من اللہ اس تروہن ورین تو کمو بیس شین رتن ہندس عرصس من وقفہ وقفہ نازل گو اخ اخ آیہ کریم زز آیہ کریم ات کن اس پوزیشن آسان یس حالات اس تقاضہ کران تم اعتبار اس قرآن مجید نازل گسان تو قرآن مجید آخری کتاب امہ علاوہ اللہ تعالیٰ ہن مختلف پیغمبران نظامن پہ مختلف اوقات من کتاب سوزمت یہ مشہور ثور کتاب تک مجھ سے گڈنکی قرآن مجید اور ام پتہ تورات شریف تورات آئے حضرت موسیٰ پیغمبر علیہ السلام پہ اور ام پتہ انجیل انجیل آئے حضرت عیسیٰ پیغمبر علیہ السلام پہ اور بیش زبور زبور حضرت داود علیہ السلام پہ تو لیکن یہ پتمی کتاب تورات زبور تو انجیل یم ازکس ٹائمس من پنس صحیح شکل من موجود دنیا من کی آز کل اگر مارکیٹس من کن دا بائبل کن یا دا ہولی بائبل انگریز پہ عربی من ہبریو لینگویج من مختلف زبانن من اویلیبل بائبل لیکن سو اوریجنل انجیل کی گھس یاد تون تو اتھے کنس یہودن کیا تورات تک چھ ناؤ ونان دا ٹیلموڈ ٹی اے ایل ایم یو ڈی انگلش پہ سو اویلیبل لیکن سو اوریجنل صورتس من کہین تو زبور غالباً اویلیبل کہین تو بہرحال یہ پتمہ آسمانی کتاب آن من کر تہندو پیغمبر سندو مانن والو تحریف تمو کور گڑبڑ اتھ مز پانے یمن کتابن مز قلم ژونک پانے یس کتھ تمن پانس مخالف اس باسان سو کتھ اس مٹاون پتہ تنس پننی مطلب اس کتھ لکھن تو یہ چھنہ اس بالکل مطلب تاریخی اعتبار یوت ونن کی بلکہ امیک ذکر چھ قران پاک اس مز تہ قران پاک اس مز جائے جائے ونن اللہ تعالی فرماوان تمن کہ تو کیا شو ات کتاب تحریف کران الذی یحرفون الکلم عن مواضعه تمن متعلق کتھ گسان یمسا کلام کلامی الہی ڈالان پنو اتو اور پہ تین پنہ مطلب کت دن بیک جائے اللہ تعالیٰ فرمان فوائل للذین یکتبون الکتاب بأیدیہم ثم یقولون ھذا من عند اللہ ول ثن تم لوکن خرابی ثن تہند خطر یم کتاب لکھان پنہ ات فیقولون ھذا من عند اللہ پتہ یہ ہسا خدا سند طرف کلام وہ لہٰذا پت سابقہ امت اس کران کام تہند تم کاہن تہند تم عالم ان پن مفاد پرست ان پن شکم اس پالن یڑ اس پالن یا پنہ غرض کن تم مقصد تم اللہ تعالیٰ سن کلام تک گڑبڑ کر سو کت نہناوان تک لکھان پن کت اور لکن ونان یہ اللہ تعالیٰ سند طرف نازل گمت لہٰذا اس یہ گڑبڑ ان کتابن مز گئی تحریف گئی ام چیزن تھے نی پنہ اصلی شکل مز اصلی صورتس مز دنیا مز موجود کہین لیکن قرآن مجید ست یت کا معاملہ کہین تک کیا وجہ امی وجہ سے قرآن مجید متعلق اللہ تعالیٰ پان فرماؤں قرآن پاکس مزی انا نحن نزلنا الذکر و انا له لحافظون کہ اسی کور یہ قرآن پاک نازل اور اسی کرو ات حفاظت لہٰذا قرآن مجیدس من پریت کن اینگل امیش حفاظت ذمہ چھ پنہ ذمہ کرامس پہ ہوتمت پروردگار عالمین لہٰذا یہ ام کن آیات بیناتن ہز حفاظت سورن ہز حفاظت یہ سوری اللہ تعالیٰ پنہ ذمہ کرامس پہ ہوتمت اور اوے سے وچان علما ونان کہ اگر مثال ممکن یہودن نصاران ہند دشمنی اسلام ہند طرف مختلف بے ادبی گسان قرآن پاکس من چھنا قرآن من زالن گستاخی چھو مطلب آئے دن وچان انٹرنیٹس پہ لیکن تم باوجود چھ اس ونان کہ اگر پور کائنات قرآن مجید نہناو نہیں سمندر یہ کرنا یا نارس یہ تراو پور قرآن مجید تہ مصحف یہ تس نش کاپیز آف قرآن اویلیبل اگر سہ سوری نہنان تی تیل تہ گھس ودن پانچ منٹ نو قرآن مجید تیار کیاز قرآن مجید یہ بوڑ بار معجزہ یہ مسلمان بچس بچہ سندس سینس من موجود حافظ قرآن لکٹ لکٹ بچہ حافظ قرآن یا بڑی کھت بوڑ بزرگ قرآن مجید اخ بوڑ بار یعنی فضیلت اور معجزہ یہ گسان جلد دستی یاد لہٰذا قرآن سانین سینن من موجود اور یہ اللہ تعالیٰ سند حفاظت اخ ذریعہ پروردگار کورت اہتمام امی آئے کہ یہ مسلمان ہندین سینن من محفوظ اور نسل دل نثر یہ تواتر سان ثابت یعنی یت کن قرآن مجید اخت 14 سورہ الف لام پہ ونس تان اس نش تو
یِتھٕے کٔنۍ اوس یہِ ابوٗ بکر صدیٖقس نِش تہِ، حضرت عمرس نِش تہِ، حضرت عثمانس نِش تہِ، حضرت علیس نِش، تمام صحابہ کرامن نِش. اتھ گوٚو نہٕ کُنہِ تہِ دورس منٛز معاذ اللہ کانٛہہ تبدیٖل کُنہِ حرفس، کُنہِ صوٗرس گوٚو نہٕ اورٕ یور اتھ کِہینۍ نہٕ. یۄس شکل صحابہ کرام علیہم رضوان تِمن نِش ٲس، سۄے شکل چھِ اسہِ نِش تہِ موٗجوٗد. لِہذا امیُک یُس یہِ چھُ اصلی شکلہِ منٛز باقٕے، باقٕے یِم سابقہ کِتابہٕ آسہٕ تِمن منٛز گوٚو گڑبڑ، تِمن منٛز گٔے تحریٖف. امہِ پتہٕ چھُ ملایکن ہُنٛد بیان، یعنی فرشتہٕ. فرشتہٕ چھُ اکھ نوٗری مخلوق، فرشتہٕ آیہِ پٲدٕ کرنہٕ نوٗر پٮ۪ٹھ. فرشتہٕ چھُ سُہ مخلوق یُس اللہ تعالیٰ ہن مُختلِف عموٗرن خٲطرٕ پٲدٕ فرمو. اکھ بوٚڑ کٲم چھِ کہِ یہِ تہِ آیہِ عبادت خٲطرٕ پٲدٕ کرنہٕ. اور امہِ علاوٕ فرشتہٕ چھُ سُہ مخلوق یُس نہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کران چھِ، تِکیازِ یُس نافرمٲنی ہٕنٛز یہِ مادٕ چھُ، یہِ چھُ بشرس منٛز یا یہِ چھُ جِنس منٛز، لیکِن فرشتہٕ چھُ چوٗنٛکہِ نوٗر پٮ۪ٹھ بنیومُت، اور نوٗرس چھنہٕ یہِ فطرت سُہ کرِ اللہ تعالیٰ سٕنٛز نافرمٲنی. نوٗرس منٛز چھنہٕ یہِ فطرت آسان کِہینۍ نہٕ، یہِ فطرت چھِ بشرس منٛز، یہِ فطرت چھِ میٚژِ منٛز تہٕ بیٚیہِ نارس منٛز، لیکِن نوٗرس منٛز چھنہٕ یہِ فطرت کینٛہہ. نوٗر ہیٚکہِ نہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کٔرِتھ. لِہذا اللہ تعالیٰ چھُ امیُک ذِکر قۄرانِ پاکس منٛز تہِ فرماوان کہِ یِمن ییٚمہِ چیٖزُک حُکُم چھُ یِوان دِنہٕ یِمن فرشتن، یِم چھِنہٕ نافرمٲنی کران، یِم چھِنہٕ کل تھوٚد تُلان، یِم چھِ تی کران. یِم چھِ آسان پرٛٮ۪تھ سٔغیٖرا کبیٖرا گۄناہ نِش مُنزہ تہٕ پاک، تہٕ کانٛہہ شخص ہیٚکہِ نہٕ یِمن فرشتن ہِنٛز تہِ گُستٲخی کٔرِتھ کینٛہہ. یِہٕنٛز بے ادبی کرُن تہِ چھِ انسانس کُفرس تام واتناوان. لِہذا یہِ چھُ نوٗری مخلوق، امیُک یِمن پٮ۪ٹھ ایمان اَنُن چھُ ضروٗری، یِہُنٛد وجوٗد مانُن چھُ ضروٗری. مختلف فرشتہٕ چھِ اللہ تعالیٰ ہن مختلف کامٮ۪ن پٮ۪ٹھ مبوٗس کٔرمٕتۍ، ٹھیٖک چھا؟ کینٛہن فرشتن دِژٕکھ جنتس پٮ۪ٹھ ڈیوٗٹی، کینٛہن فرشتن تھوٚوُکھ دوزخس منٛز ڈیوٗٹی، کینٛہن چھِ عملہٕ لیکھنٕچ ڈیوٗٹی، یِمن أسۍ کِرامن کاتبیٖن وَنان چھِ نہ، یِم نیکی چھِ لیکھان، یِم بدی چھِ لیکھان. اچھا، کینٛہن چھُ اکھ فرشتہٕ چھُ اللہ تعالیٰ ہن مُقرر کوٚرمُت ییٚمہِ ساتہٕ أسۍ کھٮ۪ن کھٮ۪وان چھِ. تۄہہِ چھُو پاے سانہِ یُس یہِ شہرب چھُ آسان، بیٚیہِ چھِ آسان اَتٮ۪ن فُڈ پایپ تہِ، یعنی کھٮ۪ن نٲلۍ تہِ تہٕ شاہٕچ نٲلۍ تہِ چھِ آسان أتھی. تَتٮ۪ن چھُ اَکوے سُہ ویلو اکھ آسان، سُہ چھُ سیپریٹ کران. تۄہہِ آسہِ ڈاکٹر صٲب وَنان زیادٕ پاے، مےٚ چھِنہٕ تیٖژاہ پاے کینٛہہ، مےٚ ؤنۍ زیو اگر بہٕ غلطی آسہٕ کران کُنہِ جایہِ. اَتٮ۪ن چھُ اکھ ویلو اکھ آسان یُس سیپریٹ چھُ کران. کُنہِ ساتہٕ چھُنہ اَسہِ گژھان سُہ بتہٕ پھوٚل گژھان سُہ خطرناک ٹیوٚٹھ لگان، پَتہٕ أسۍ چھِ کھسان ژاس یِمن زبردست. سُہ کیاہ چھُ گژھان؟ سُہ چھُ گژھان ہوکُن، مِڈ پایپ یُکُن گژھان چھُ، مطلب رس قطر یا بتہٕ پھوٚل یا کینٛہہ. اللہ تعالیٰ چھُ اَتٮ۪ن اکھ فرشتہٕ مُقرر کوٚرمُت یُس یہِ سیپریٹ چھُ کران، یعنی بَتہٕ چھُ ترٛاوان بَتہٕ نالہِ منٛز اور شاہ چھُ کھالان شاہ نالہِ کِنۍ. یہِ چھُ اللہ تعالیٰ سُنٛد نِظام. گوٚو فرشتن چھِ مُختٔلِف کامہِ، اَتھ پٮ۪ٹھ تہِ چھُ اکھ فرشتہٕ مُقرر. اکھ فرشتہٕ چھُ مُقرر ییٚلہِ اکھ خاتوٗن حاملہ چھِ آسان، یُس بَچہٕ تٔمۍ سٕنٛز یٔڑمٕژ چھُ آسان، شِکمَس منٛز بَچہٕ چھُ آسان، تٔمِس بَچہٕ سٕنٛز شکل بَناوٕنۍ، اَتھ پٮ۪ٹھ چھُ اکھ فرشتہٕ، ٹھیٖک چھا؟ یِتھٕے کٔنۍ تٔمۍ سُنٛد رِزق لیکھُن، اَتھ پٮ۪ٹھ چھُ فرشتہٕ. ییٚلہِ ترٛےٚ رٮ۪تھ یا دہ دۄہ، ژور رٮ۪تھ تہٕ دہ دۄہ چھِ گژھان، تٔمِس بَچَس منٛز چھُ آسان اوٚتَن تام ماز ٹُکرٲے یوت تٔمِس منٛز، پَتہٕ سُہ چھُ تٔمِس پھۄکھ دِوان، زُو چھُ تٔمِس منٛز کھسان أتی. یعنی پانٛژھ ترٛےٚ ژورِ پانٛژھ ترٛےٚ چھِ پَتہٕ أکِس خاتوٗنہِ باسان کیٛاہ تام موٗمٮ۪نٛٹ چھِ مےٚ گژھان وۄنۍ، توٚتَن تام چھِ تٔمِس موٗمٮ۪نٛٹ باسان، سُہ زُو ترٛاونَس پٮ۪ٹھ چھُ اکھ فرشتہٕ. لِہذا اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کُنہِ کامہِ خٲطرٕ اکھ اکھ فرشتہٕ. اَڑٮ۪ن چھِ ڈیوٗٹی روٗد ترٛاونٕچ، اَڑٮ۪ن چھِ ڈیوٗٹی رِزق بٲگراونٕچ. اچھا، فرشتہٕ چھِ ڈیوٗٹی زُو کَڑنٕچ، مَلَکُل موت، تٔمِس چھِ ڈیوٗٹی زُو کَڑنٕچ. اچھا، اَڑٮ۪ن فرشتَن ٲس ڈیوٗٹی پیغمبرانی نِظامَن نِش وحی واتناونٕچ، حضرت جبریٖل علیہ السلام، ٹھیٖک چھا؟ حضرت اسرافیٖلَس چھِ ڈیوٗٹی قیامت کہِ دۄہ دِی سُہ پھۄکھ سوٗرَس، سٲری کاینات گژھِ ختم تَمہِ سۭتۍ، قیامت یہِ گژھِ تٔتھۍ سۭتۍ برپا. لِہذا اللہ تعالیٰ ہن چھِ یِم پَنٕنۍ مَلایکہٕ، یِم فرشتہٕ پَنٕنۍ مُختٔلِف ڈیوٗٹیَن پٮ۪ٹھ معموٗر کٔرمٕتۍ. تِمن منٛز چھِ کیٚنٛہہ فرشتہٕ پَتہٕ تِم تہِ یِم سروری کاینات صلی اللہ علیہ وسلم سٕنٛدِس بارگاہَس منٛز چھِ دروٗد شریٖف واتناوان، مُسلمان دروٗد چھُ پَران، تِم چھِ واتناوان. بعض لُکن چھِ اَتٮ۪ن اِشکال گژھان، ہے تُہۍ چھِو وَنان حضوٗر چھُ پانے بوزان، ٹھیٖک چھا؟ تہٕ ہُپٲرۍ حدیٖث چھُ تِم تِم واتناونہٕ چھِ یِوان، وۄنۍ ؤنۍ تو تُہی واتناونہٕ چھا یِوان کِنہٕ پانے چھُ بوزان. أسۍ چھِ وَنان تِمن اَسہِ چھُنہٕ دۄشوٕنی منٛز اِشکال کِہینۍ نہٕ، چاہے تِم پانہٕ بوزن تیٚلہِ تہِ سۄ تِہنٛز فضیٖلت، چاہے واتناونہٕ یی تیٚلہِ تہِ فضیٖلت، ڈایریکٹ بوزن سۄ گٔے فضیٖلت أسۍ تہِ. واتناونَس منٛز کیاہ فضیٖلت چھِ؟ واتناونَس منٛز چھِ فضیٖلت یہِ، ییٚلہِ کٲنٛسہِ بٔڑِس مرتب وٲلِس نِش چھُ گژھان، تٔمِس نِش چھُنہٕ ڈایریکٹ گژھان کِہینۍ، تٔمِس نِش چھُ یِوان کانٛہہ چیٖز واتناونہٕ. ہے مِنِسٹرس نِش چھُ کانٛہہ کاک گژھان، عام نفرس ترٛاوان ڈایریکٹ درخاست تور، سُہ کۭتیاہن دفترن منٛز چھُ گۄڈٕ سُہ درخاست نژان، اَدٕ چھُ یِوان سُہ بٔڑِس افسرس نِش. تِتھٕے کٔنۍ بِلا مُشابہ بِلا تمثیٖل، حضوٗر سروری کاینات صلی اللہ علیہ وسلم چھِ اردہن ساسن عالمن ہٕنٛدۍ سردار، چٲنۍ کیاہ مجال چھِ ژٕ واتکھ ڈایریکٹ تور؟ لِہذا چون فرشتہٕ چھُ دروٗدن یِمن اَتھِ یِوان دِنہٕ، فرشتن اَتھِ، تَتھ چھِ کیٚنٛہہ کٔمی پیٖشی آسان، تِم چھِ گران ژَران اَصٕل پٲٹھۍ گُلدَستہٕ تَتھ بَناوان، یہِ پوشہٕ ڈٲلۍ چھِ تِم دِوان سروری کاینات، یہِ حظ چھُ فلٲنۍ شامہِ چٲنۍ اُمتٮ۪ن سُہ بُجار سُلے کٔرِو پَنٕنہِ بارگاہ منٛز قبوٗل. لِہذا یہِ چھِ سروری کایناتن اکھ فضیٖلت. لِہذا اَسہِ چھُنہٕ دۄشوٕنی منٛز اعتراض کِہینۍ، چاہے تِم پانہٕ بوزن چاہے واتناونٕے، دۄشوٕنی منٛز چھِ شان حضوٗرن ہِنٛدۍ صلی اللہ علیہ وسلم، اَسہِ چھُنہٕ دۄشوٕنی منٛز اعتراض کِہینۍ نہٕ. تہٕ یہِ چھُ کیٚنٛہہ فرشتہٕ اَتھ پٮ۪ٹھ تہِ مُقرر. ملایکن چھِ واریاہ طاقت آسان، ٹھیٖک چھا؟ ژور مشہوٗر ملایک چھِ حضرت جبریٖل علیہ السلام، حضرت میکایل علیہ السلام، حضرت اسرافیٖل علیہ السلام تہٕ حضرت اسرایل علیہ السلام. تہٕ ملایکہ یِم فرشتہٕ چھِ یِم ہٮ۪کوکھ نہٕ وٕچھِتھ کِہینۍ، چوٗنٛکہِ یِم چھِ نوٗری مخلوق،
عوامس چھنہٕ یہِ شان کہِ تِم ہٮ۪کن وٕچھِتھ، البتہ پیغمبرانہِ اِزامن چھِ یہِ شان تِم ہٮ۪کن وٕچھِتھ، اور حضوٗر نبی اکرم صلی اللہ علیہ وسلمو وٕچھ فرشتہٕ، بالخصوٗص حضرت جبریٖل امیٖن علیہ السلام وٕچھ تِمو پنٛنہِ اصلہِ شکلہِ منٛز معراجچہِ رٲژ منٛز، ٹھیٖک چھا، پنٛنہِ اصلہِ شکلہِ منٛز وٕچھُکھ جبریٖل علیہ السلام، اور سُہ اوس مُختلِف شکلہٕ تہِ اِختیار کران، یہِ تہِ چھُ اکھ فرشتن طاقت کہِ فرشتہٕ چھِ ہٮ۪کان بدل کانٛہہ شکل تہِ اِختیار کٔرِتھ. کُنہِ ساتن اوس جبریٖل علیہ السلام یِوان أکِس صحابی سٕنٛدِ شکلہِ منٛز، تٔمِس اوس ناو حضرت دِہیا قلبی رضی اللہ تعالیٰ عنہ، تِہنٛز شکل اوس اِختیار کران، یعنی اِنسٲنی شکلہِ منٛز، صحابہ کرامن اوس نہٕ تران فِکرِ، تِمن اوس ہرے صاحب صٲبٕے آو زرِ، لیکِن سُہ اوس تِہنٛزِ شکلہِ منٛز اِختیار کران، اور امہِ پتہٕ اوس یعنی وحی واتناوان. تمہِ پتہٕ چھِ جِنات، یِم گٔے فرشتہٕ، نوٗری مخلوق. جِن چھِ بنٲومٕتۍ نار پٮ۪ٹھ، کمہِ پٮ۪ٹھ؟ جِن چھِ ناری مخلوق، کیازِ اللہ تعالیٰ چھُ فرماوان وَل جان خلقناہ من قبل من نار سموم، یُس ہسا اَسہِ جِن چھُ یہِ بَنو أسۍ بغیر دٔہ وٲلۍ نار پٮ۪ٹھ، یعنی سُہ نار یَتھ نہٕ دٔہ چھُ وۄتھان کِہیٖنۍ نہٕ، یُس رِہٲیی یۄس چھِ آسان تَمہِ رِہہِ پٮ۪ٹھ چھُ بَنومُت اَسہِ کُس جِن، یہِ سٲری مخلوق. وَ خلق الجان نہ مِم مارِجِم مِن نار، سورہ رحمانَس منٛز تہِ، ٹھیٖک چھا، اَسہِ ہسا بَنو نارِ رِہہِ پٮ۪ٹھ جِن مخلوق. تہٕ لِہٰذا یہِ چھُ فرشتَن بِلکُل اَپوزِٹ، فرشتہٕ چھِ نوٗرٕکۍ اور جِن چھِ نارٕکۍ، اور اِنسان آو میٚژِ ہُنٛد پٲدٕ کَرنہٕ حضرت آدم علیہ السلام. تہٕ لِہٰذا یِم آیہِ ترٛےٚ، جِنَن چھِ مُختلِف اشکال آسان، یِم چھِ آسان عجیٖب و غریٖب مخلوق، یِمَن چھِ مُختلِف شکلہٕ آسان، تہٕ یِمَن تہِ چھُ آسان اِختیار، یِم تہِ چھِ ہٮ۪کان کانٛہہ تہِ شکل اِختیار کٔرِتھ، ٹھیٖک چھا. بعض یِم جِن چھِ یِمَن چھِ آسان یہِ طاقت، یِم چھِ ہٮ۪کان ہوٗنۍ سٕنٛدِ شکلہِ منٛز یِتھ، مِثال واتہِ اَسہِ ہوٗن پَکان، اَسہِ تَرِ فِکرِ یہِ چھُ نارمَل ہوٗن، لیکِن سُہ ہیٚکہِ جِن ٲسِتھ، ٹھیٖک چھا. بعضَن چھِ آسان اگر یَتھ شکلہِ منٛز أسۍ کٔمِس وَنان چھُ سُہ، مِثال ہوٗن چھُ اَسہِ، سُہ آسہِ جِنٕے مگر اَسہِ تَرِ نہٕ فِکرِ کِہیٖنۍ نہٕ، یا بعض اوقات چھُ سۄرفہٕ سٕنٛز شکل سُہ اِختیار کَران، اِنسٲنی شکلہِ منٛز ہیٚکہِ یہِ تیٚلہِ وٕچھُن سُہ، تِم چھِ وَنان کیٚنٛہہ ترٛاو ژٕ سُہ اہلِ دِ جِن. بہرحال گوٚو یِم ہٮ۪کَن مُختلِف شکلَن منٛز یِتھ، یعنی جانوَرَن ہِنٛدِ شکلہِ منٛز، سۄرفہٕ شکلہِ منٛز، بدل کُنہِ مخلوٗقَس شکلہِ منٛز ہٮ۪کَن یِم یِتھ. تہٕ یِمَن ہِنٛدِس وجوٗدَس تہِ ہٮ۪کو نہٕ اِنکار کٔرِتھ کِہیٖنۍ نہٕ، تِکیٛازِ جِنَن ہُنٛد وجوٗد چھُ قۄرانِ پاک منٛز ثٲبِت، یِتھَے کٔنۍ فرشتَن ہُنٛد وجوٗد یِتھ کٔنۍ قۄرانِ پاک منٛز ثٲبِت چھُ، لِہٰذا کانٛہہ وَنہِ جِن وِن نَسا چھِنہٕ کِہیٖنۍ، ماز اللہ یہِ ہیٚکہِ کُفرَس تام واتنٲیِتھ، کیٛازِ جِنَن ہُنٛد ذِکِر چھُ قۄرانِ پاک منٛز، کوٚر نہ وٕنی وَ خلق الجان نہ مِم مارِجِم مِن نار. تہٕ یِتھَے کٔنۍ چھُ سورہ نملَس منٛز تہِ، ییٚمہِ ساتَن حضرت سُلیمان علیہ السلامَن سُہ تختُک آرڈَر کوٚر کہِ بِلکیٖس سُنٛد تخت کُس اَنہِ وُہ، قال اِفریٖتُم مِنَل جِن، جِنو منٛز ووت اَکھ جِن، اَکھ بوٚڑ خبیٖص جِن، أمۍ ہَسا ووٚن اَنا آتی کبیٖہی قبل اَن تقوٗما مِم مقامِک، اے سُلیمان علیہ السلام بہٕ اَنہٕ سُہ تخت ہٮ۪تھ، اَنَن بہٕ سُہ تُلِتھ، ییٚمہِ برونٛٹھ کہِ ژٕ آسکھ وٕنہِ پنٛنہِ جایہِ پٮ۪ٹھ تھوٚد وۄتھنَے، ژٕ آسہِ تشریٖف تُلنَے، مےٚ آسہِ سُہ تختہٕ اوٚنمُت، یعنی یُتھ طاقتوَر اوس جِن، ٹھیٖک چھا. وَ اِنی علیہِ لَقَوِیٌ أمیٖن، مےٚ چھِ اَتھ پٮ۪ٹھ برابر قُدرت، بہٕ چھُس یوٗتاہ طاقت تھاوان. پَتہٕ وَنان اولیان کَتہِ چھُ طاقت، سُہ ہیٚکہِ ژےٚ مَدد کٔرِتھ. جِن اَکھ وَنان بہٕ اَنہٕ 1400 کِلوٗ میٖٹر دوٗرِ پٮ۪ٹھ بِلکہِ سُنٛد تخت ہٮ۪تھ، اَنان بہٕ سُہ تھوٚد تُلِتھ، یُس تختَس نہٕ خبر کۭتیاہ یعنی خبر کۭتیاہ کِلوٗ میٖٹر اوس سُہ بوٚڑ، سُہ آسہٕ بٔڑۍ کُرسی ٲسۍ تَتھ تختَس پٮ۪ٹھ لَگان، یوٗتاہ بوٚڑ اوس سُہ، دَپان سُہ ژۄکُل ہٮ۪تھ اَنان بہٕ تھوٚد تُلِتھ، کُس وَنان جِن. اور تَمہِ پَتہٕ اوٚن نہٕ أمۍ کیٚنٛہہ، سُلیمان علیہ السلامَس ووٚنُس یوٗت چھُنہٕ ٹایم، بہٕ وۄتھٕ تھوٚد تہٕ ژانَکھ ییٖتِس کالَس، یعنی سیٚکَنڈَس منٛز چھُنہٕ ٹایم، یہِ گٔے واریاہ بٔڑ کَتھ. بیٚیہِ چھُو کانٛہہ، پَتہٕ ووٚتھ کیٛاہ، پَتہٕ ووٚتھ بیٛاکھ اَکھ، اور بعض مُفَسِریٖن چھِ فرماوان کہِ سُہ نَسا اوس نہٕ پَتہٕ جِن، سُہ ہَسا اوس تِہُنٛد اُمَتی اَکھ، سُہ اوس بُزرگ اَکھ، یعنی ؤلی خۄدا آسِف بِن بَرخِیا، تٔمۍ ووٚنَس اے سُلیمان علیہ السلام قبل اَن یَرتَدَّ اِلَیکَ طرفُک، ییٖتِس کالَس ژےٚ أچھ ٹِٹوار آسی گژھنَے مےٚ آسہِ اوٚنمُت سُہ، یعنی ژےٚ آسہِ یی کَرنَے بُتھ برونٛٹھ کَنہِ آسہِ تخت، یُتھ طاقت چھُ اولیاء کِرامَن، ٹھیٖک چھا. تہٕ یِمو برونٛٹھ ییٚمہِ ساتَن اللہ تعالیٰ ہن مخلوٗقات پٲدٕ کٔرۍ، وَما خلق تُل جِن وَل اِنسا اللہ لِیَعْبُدُون، لیکِن اِنسانو برونٛٹھ چھُ گۄڈٕنِچ مخلوٗق جِنٕے ٲسمٕتۍ یَتھ دُنیاہَس منٛز بَسان، بٔلکہِ مورخیٖن چھِ لیکھان اور محققیٖن چھِ لیکھان کہِ اِنسانو برونٛٹھ ٲسۍ زٔمیٖنَس پٮ۪ٹھ 2000 ؤری برونٛٹھ جِن بَسان، یَتھ زٔمیٖنَس پٮ۪ٹھ ٲسۍ گۄڈَے کٕم بَسان جِن، 2000 ؤری برونٛٹھ اِنسان، یعنی آدم علیہ السلام اوس وٕنہِ جَنتَسٕے منٛز، تَمہِ برونٛٹھ ٲسۍ جِن آلرٔڈی ییٚتہِ بَسان زٔمیٖنَس پٮ۪ٹھ. اور ییٚمہِ ساتَن تۄہہِ چھُو یاد ییٚمہِ ساتَن اللہ تعالیٰ فرشتَن چھُ فرماوان وَ اِذ قال رب خلیل ملائکۃ انی جاعل فی الارض خلیفہ قالوا اتجعل فیہا من یفسد فیہا ویسفک الدماء، ییٚلہِ اللہ تعالیٰ ہن فرمو ملائکن کہِ بہٕ ہسا بناوَن زٔمیٖنَس پٮ۪ٹھ پَنُن خلیفہٕ، ملائکو کیٛاہ کوٚر عرض، پردِگارا ژٕ کُس بناوان اَتہِ، من یفسد فیہا، یہِ تُلہِ فساد اَتہِ، ویسفک الدماء، یہِ کَرِ خوٗن ریزی، وَنحنُ نُسَبِّحُ بِحَمدِک، أسے چٲنۍ تسبیح چھِ کران، یعنی غرض اوسُکھ ژٕ مہٕ بناوُن یہِ، ژٕ تھاو تیٚلہِ اَسی خلیفہٕ اَتھ کَتھِ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ، وَنحنُ نُسَبِّحُ بِحَمدِک، وَنُ قَدِّسُ لَک، چٲنۍ تقدیٖس چھِ بیان کران، چٲنۍ پٲکی چھِ بیان کران، اللہ تعالیٰ کیٛاہ فرمووُس، اِنی اعلمُ مَا لا تَعْلَمُونَ، بہٕ چھُس تہِ زانان یہِ نہٕ تُہۍ زانان چھُو،
تتھ پٮ۪ٹھ چھِ بعض مُفسرین ہُنٛد اکھ قول یہِ تہِ تِم چھِ وَنان کہِ فرشتو کَتھ بیسِس پٮ۪ٹھ ووٚن یہِ کَرِ خوٗن ریٖزِ، یِنے اوس نہٕ وُنہِ پٲدَے گوٚمُت، یعنی اگر نہٕ اکھ مخلوق پٲدَے گٔے فرشتن کَتہِ لٔج پاے کہِ یہِ کَرِ خوٗن ریٖزِ، یہِ کَرِ قتلو غارت. تَتھ چھُ وجہ یہِ کہِ تِمو ہسا ٲسۍ جِن وٕچھمٕتۍ دُنیاہَس منٛز قتلو غارت کران، خوٗن ریٖزی کران، لڑٲے جگڑٕ تُلان. تِمو گوٚو تَتٮ۪ن ایٚکٕسپیٖرینس کہِ اگرے اللہ تعالیٰ ہن اَتہِ کانٛہہ پَنُن بدل مخلوق بَنو تِم تہِ کَرن یی، یِمن وٕچھِتھ کَرن تِم تہِ یی. تہٕ اَوَے کَریو تِمو عرض پروردِگارَس ژٕ مہٕ بَناو یہِ خلیٖف اَتہِ کِہیٖنۍ نہٕ، أسۍ چھِ چٲنۍ حمد کَرنَس خٲطرٕ کٲفی. تہٕ پَتہٕ چھِ اللہ تعالیٰ فرماوان حضرت آدم علیہ السلام سٕنٛدۍ فضٲیل، وَ عَلَّمَ آدَمَ الْأَسْمَاءَ كُلَّهَا، اَسہِ ہیٚچھنٲے اللہ تعالیٰ اَسہِ ہیٚچھنو آدم علیہ السلام سٲری علم. ہاں فقالا للملائکۃ انبئونی بأسماء هؤلاء، اے ملائکو تعالیٰ یِم مےٚ یہِ ناو ہیٚچھنو تعالیٰ تُہۍ ؤنِو تِم ناو. تِمو کیٛاہ ووٚن؟ تِمو ترٛٲے ہتھیار أتی، قالوا سُبحانک لا علم لنا الا ما علمتنا، خۄدایا اَسہِ چھِ تِژٕے پاے ییٖژاہ ژےٚ اَسہِ ہیٚچھنٲیِتھ. پَتہٕ ووٚن آدم، تَلہٕ سا آدم علیہ السلام تُہۍ پٔرِو تِم ناو یُس اَسہِ ہیٚچھنووُکھ، امبی ہُم بہِ اسما اہم. پَتہٕ ووٚتھ آدم علیہ السلامن لوٚگ پَتہٕ خِطاب کَرُن ملایکن. پَتہٕ فرمو اللہ تعالیٰ ہن علم اکُل لکُم اِنی عالم غیب السماوات والارض، کیٛاہ مےٚ ؤنِو نا تۄہہِ گۄڈے بہٕ چھُس تہِ زانان یہِ نہٕ تُہۍ زانان چھُو کِہیٖنۍ، تُہۍ کیازِ ٲسِو اعتراض کران، جرا ٲسِو بیٚہوان کرنہِ، مےٚ چھِ اتھ منٛز حکمت، مےٚ کوٚر یہِ پٲدٕ. آو سمجھ؟ لِہذا وننُک مقصد چھُ یہِ کہِ اللہ تعالیٰ ہن کٔرۍ جِنات تہِ پٲدٕ، اللہ تعالیٰ ہن کٔرۍ اِنسان تہِ پٲدٕ، اور اللہ تعالیٰ ہن کٔرۍ فرشتہٕ تہِ پٲدٕ. یِمن کٲنٛسہِ مخلوقاتس ہیٚکو نہٕ أسۍ اِنکار کٔرِتھ کِہینۍ. تہٕ جِناتن منٛز چھِ مختلف یعنی طبیعتٕکۍ یِم جِن آسان، کینٛہہ جِن چھِ آسان یعنی شریٖر، سخت قٕسمٕکۍ خبیٖص، یعنی یِم شیاطیٖن یِمن وَنان چھِ، شیاطیٖن چھِ تِمنٕے جِنن وَنان یِم شرارت چھِ آسان کران، کٲنٛسہِ ستاوان چھِ یا اِنسانس غلط وسواس چھِ ترٛاوان. یُس اَمیُک ذِکر قرآنِ پاکس منٛز چھُ، مِنل جِنتِ والناس، چھِنا سورہ ناسس منٛز، الزی یوسوسو فی صدوری ناس، یُس ہسا وسواس ترٛاوان چھُ لُکن ہِنٛدٮ۪ن سیٖنن منٛز، مِنل جِنتِ والناس، چاہے تِم جِنو منٛز چھِ یا اِنسانو منٛز چھِ. گوٚو کینٛہہ جِن چھِ تِم چھِ وسواس ترٛاوان، تِم چھِ لُکن بہکاوان ڈالان، اور کینٛہہ جِنات چھِ تِم یِم نیکو کار چھِ آسان. کینٛہہ جِنات چھِ آسان تِم چھِ آسان، یہِ چھِ حقیٖقت، تِم چھِ درسس منٛز تہِ ہیٚکان بِہِتھ، جِنات چھِ ہیٚکان درسس منٛز تہِ بِہِتھ. تہٕ اتھ منٛز چھُنہٕ تعجُب کرنُک کینٛہہ، اگر مسجِد منٛز آسہِ جِن سُہ چھُنہٕ پرواے چھُنہٕ کینٛہہ، تِم چھِ نٮ۪ماز تہِ پران، جِنات چھِ نٮ۪ماز تہِ پران مُسلمان جِن، اور تِم چھِ ہیٚکان مُسلمان عٲلمن نِش علم تہِ حٲصِل کٔرِتھ، تِم چھِ ہیٚکان طالبہِ علم تہِ ٲسِتھ. سُہ چھُ پتہٕ الگ سوال تٔمِس پانس پاے آسیا نہ آسیا. البتہ یِژھن چھِ تعجُب کہِ سلفی ولفی آسُن یہِ چھِ تھوڑا باسان مےٚ گڑبڑٕے. بہرحال جِنات چھِ بعض اوقات تنٛگ کران اِنسانن تِہنٛدِ حِفاظت خٲطرٕ، یعنی تِمن نِش حِفاظت خٲطرٕ اِنسان کیاہ ہیٚکہِ، کُس سورٕ ہیٚکہِ پٔرِتھ؟ آیت الکرسی شریٖف ہیٚکو پٔرِتھ أسۍ، سورہ یاسیٖن ہیٚکو پٔرِتھ، سورہ مومنٕنٕکۍ ٲخری آیات ہیٚکو پٔرِتھ، سورہ مومنٕکۍ ابتِدٲیی آیات ہیٚکو پٔرِتھ، سورت البقرہ ہیٚکو پٔرِتھ، ہاں سورت العراف ہیٚکو پٔرِتھ، سورہ حشرٕچ ٲخری آیات، سورہ اخلاص قُلْ هُوَ اللّٰهُ اَحَد، قُلْ أعوذُ بِرَبِّ الفلق، قُلْ أعوذُ بِرَبِّ الناس، یِم سورہ شریٖف ہیٚکو أسۍ پٔرِتھ، اور اللہ تعالیٰ کَرِ یِہِنٛدِ اَمہِ کہِ برکتہٕ جِناتو نِش حِفاظت. تہٕ کیٛاہ جِناتن پٮ۪ٹھ تہِ چھا شریعتُک حُکُم لگان؟ یہِ شرعی احکام چھا جِناتن پٮ۪ٹھ تہِ لگان؟ جِناتن پٮ۪ٹھ تہِ چھُ شرعی احکام لگان، تِم تہِ چھِ آسان پابنٛد نٮ۪مازن ہِنٛدۍ، روزن ہِنٛدۍ، زکاتٕکۍ، حجٕکۍ، یِمن سارنٕے معاملاتن ہِنٛدۍ، ٹھیٖک چھا؟ اور جِناتو تہِ چھُ حضوٗر علیہ صلاتُ وسلامن ہِنٛزِ وِلادتٕکۍ دۄہ، یعنی یِم زن حضوٗر تولد سبدے صلی اللہ علیہ وسلم میلادٕکۍ دۄہ، تِمو چھِ خوشی منٲومٕژ. جبل ابو قُبیس چھُ اکھ پہاڑ، یِم کیٛاہ چھُ أمِس ناو، ساحل صٲب، اوترٕ گوٚو عمرہ حظ گوٚو یہِ، ییٚمہِ ساتہٕ یورٕ چھُنہ آسان تۄہہِ وٕچھِو حضوٗرن ییٚتٮ۪ن تولُد چھِ سپدیمٕتۍ، سۄ لایبرٔری ییٚتٮ۪ن بَنٲیِتھ چھِ پٔتمہِ طرفہٕ ییٚلہِ اَژان چھِ کھوورِ سایڈٕ چھُ لیٚدُر سُہ مکان، لایبرٔری چھُنا، تَتھ مکانَس بٕتھِ سیوٚد چھُ پہاڑ اکھ، یَتھ سُہ بٕتھِس چھُ دِتھ دیوار تھوٚد، سُے گوٚو جبل ابو قُبیس اکھ سُہ، بیٚیہِ پٔتِم پہاڑ ییٚتٮ۪ن حضرت سیدہ خدیجہ الکبرٰی رضی اللہ تعالیٰ چھُ، پَتھ کُن نہ پَتھ کُن تَتھ بِرٛجَس پٔتھۍ کِنۍ، گٔیوٕ تور خدیجہ الکبرٰیَس نِش؟ تیٚلہِ کیٛاہ چھُ تۄہہِ وٕچھمُت؟ خدیجہ الکبرٰی بِرٛجَس پٔتھۍ کِنۍ اکھ سُہ پہاڑ، تَتھ چھِ وَنان جبل حجوٗن، کیٛاہ جبل حجوٗن، جبل حجوٗن تہٕ بیٚیہِ یِہوٚے یہِ جبل ابو قُبیس، اَتھ درمیان ہسا دِژ یِمو نِدا، کٕمو جِنو، ییٚمہِ ساتہٕ بوٗز کہِ حضوٗر زاے صلی اللہ علیہ وسلم، یِمو اوٚن تشریٖف، تِمو نِیُس نِدا کہِ کایناتَس سٕنٛزِ کٲنٛسہِ ماجہِ نَسا زاو نہٕ یُتھ نُنٛدٕ بون فرزنٛد یُس آز زاو حضرت آمِناہَس رضی اللہ تعالیٰ عنہاہَس، ٹھیٖک چھا؟ لِہٰذا یہِ خوشی چھِ مَنٲومٕژ جِناتو تہِ. لیکِن اَکٲے مخلوٗق اوس ییٚمِس تَمہِ ساتہٕ تہِ باکھ پیوٚو، سُہ گوٚو شیطان. شیطانن چھِ مُختلِف اوقاتن منٛز یعنی محدثینو بیان کوٚرمُت، شیطانن چھِ کرٛیکھ ژَجمَژ نیٖرِتھ، اکھ کرٛیکھ چھِ تٔمِس ژٔجمٕژ اَمہِ دۄہ تہِ نیٖرِتھ، ییٚمہِ دۄہ حضوٗر زایہِ نہ تٔمِس چھِ کرٛیکھ ژَجمٕژ نیٖرِتھ. لِہذا آز تہِ چھِ أسۍ وٕچھان میٖلادٕکۍ دۄہ چھِ بعض شیاطیٖنن کرٛیکہٕ ژَلان، چھِنہ؟ یہِ چھُ اَتھ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ. تو چھِنہ اکھ سُہ شعر، کیٛاہ نِثار تیری چہل پہل پر ہزارو عیٖدِ ربیع الاول، سِوایے اِبلیٖس کے جہاں میں سبھی تہٕ خوشیاں منا رہے ہیں. لِہذا اِبلیٖسَس ٲس تَمہِ دۄہ تہِ باکھ، تٔمِس چھِ آز تہِ باکھ. تہٕ مدیٖنہ مُنورَس منٛز ییٚمہِ ساتہٕ حضوٗرن صلی اللہ علیہ وسلم تشریٖف اوس دیُن، تَمِچ خبر تہِ دِژ أکۍ جِننٕے،
تمِچ خبر تہِ دِژٕکھ جِننٕے تہٕ اور جِنن ہِنٛدِ ذٔریعہٕ آیہِ مٔشیٖد اکھ مسجِد تہِ تعمیٖر کرناونہٕ، تَتھ چھُ ناو بیت المُقدس، یعنی قِبلَے اول سون، سُہ چھُ جِنو تعمیٖر کٔرمٕژ. تہٕ اللہ تعالیٰ ہن چھُ جِنات پٲدٕ کٔرمٕتۍ برٛیسوارِ دۄہ. کَمہِ دۄہ؟ برٛیسوارِ دۄہ. اَوے وٕچھِو تُہۍ بعض اوقات چھِ یعنی اکثر پیٖر لاگان یہِ جِنن ہُنٛد سِلسِلہٕ کَمہِ دۄہ؟ برٛیسوارٕے چھِ آسان تِمو گٔڑمٕژ. ٹھیٖک چھا؟ تہٕ جِناتن چھِ مُختٔلِف قٕسم. اکھ قٕسم چھِ یِمن پر چھِ، یِمن چھِ پکھٕ، تِم چھِ ہوہَس منٛز وٕڑان. بیٛاکھ قٕسم چھُ یُس مےٚ تۄہہِ ووٚن، سۄرفن یا ہونٮ۪ن ہِنٛدۍ شکلہِ منٛز اِختیار کران. اور بیٛاکھ اکھ قٕسم چھِ یِم چھِ سفر آسان کران یا قیام تہِ کُنہِ جایہِ آسان ٹھٔہرِتھ. چھِنہ کُنہِ جایہِ وَنان أمِس حظ یہِ ہسا اوس کُلِس نِش، یہِ ہسا اوس پَلس پٮ۪ٹھ، یہِ کھوٚت جنٛگل تَتہِ، یہِ ہسا اوس دٔریاوَس منٛز، یہِ ہسا اوس فلٲنۍ اَستانَس منٛز کوٚر أمۍ یِتھ کٔنۍ، تَتہِ گوٚو یِتھ کٔنۍ. اور کینٛہہ جِنن چھِ آسان ٹھِکانہٕ فِکسٕڈ، اور کینٛہہ چھِ آسان وینڈرر آسان. ٹھیٖک چھا؟ روم آسان کران، اورٕ یور آسان نَژان. تہٕ بعض جِن چھِ اِنسانَس سۭتۍ روزان، یِتھ کٔنۍ فِرِشتہِ ووٚن مےٚ تۄہہِ اوٚتانۍ، مِثال حلقس منٛز چھُ اکھ، ماجِن شِکمَس منٛز چھُ اکھ بَناوان. یِتھَے کٔنۍ چھُ جِنات تہِ آسان اِنسانَس سۭتۍ. ٹھیٖک چھا؟ تِمن چھِ وَنان عامِر. اَسہِ چھا کامِر ییٚتہِ؟ الحمدُاللہ. لِہذا یُس جِن اِنسانَس سۭتۍ روزان تٔمِس جِنَس چھُ ناو عامِر. ٹھیٖک چھا؟ جِنات کیاہ چھِ کھٮ۪وان، تِہُنٛد غذا کیاہ چھُ؟ تِہُنٛد غذا چھُ آسان أڑجہِ بیٚیہِ گُہہ، لۄبَر. لۄبَر چھِ تِم کھٮ۪وان بیٚیہِ أڑجہِ. یہِ چھُ حدیٖث پاکَس منٛز آمُت. ٹھیٖک چھا؟ اللہ اکبر کبیٖرا. تہٕ اِنسانَس سۭتۍ چھُ یُس اکھ شیطان چھُ آسان تٔمِس چھِ وَنان حمزاد، یَتھ وَنان چھِ حمزاد. سُہ چھُ ہر کٲنٛسہِ اِنسانَس سۭتۍ آسان، سُہ چھُ آسان خبیٖث، یعنی سُہ چھُ اِنسانَس بُرٲیی ہِنٛز دعوت دِوان. صحابہ کِرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ سۭتۍ تہِ چھِ حظ حمزاد؟ یعنی یُس یہِ خبیٖث شیطان چھُ، یہِ چھُ تۄہہِ سۭتۍ تہِ. فرموکھ آ، اَسہِ سۭتۍ تہِ اوس، لیکِن اَسہِ بَنوو پَنُن مُسلمان. لِہذا سُہ چھُنہٕ اَسہِ وۄنۍ بُرٲیی ہِنٛز تلقیٖن کَران، سُہ چھُ اَسہِ نیکی ہِنٛزٕے تلقیٖن کَران. لیکِن باقٕے یِمن سۭتۍ تہِ چھُ، باقٕیَن شیاطیٖن یُس یہِ حمزاد چھُ، سُہ چھُ آسان منٛزٕ منٛزٕ أمِس وسواس ترٛاوان. سُہ چھُ ہر پرٛٮ۪تھ کٲنٛسہِ سۭتۍ آسان سۭتۍ. تہٕ جِناتو منٛز چھُ ساروی کھۄتہٕ خطرناک قٕسم، تٔمِس چھِ وَنان عفریٖت. کیٛاہ چھِ وَنان؟ یہِ چھُ آسان زَبردست خبیٖث، یہِ چھُنہٕ کٲنٛسی ہُنٛد مانان. یہِ چھُ عموٗمَن آسان جنٛگلَن منٛز روزان. جنٛگلَن منٛز یُس جِن چھُ آسان، یہِ چھُنہٕ کٲنٛسہِ اَتھِ یِوان. اور جنٛگلَن منٛز یِم مُسافِریٖن چھِ آسان، تِمَن وَتہِ ڈالنَس پٮ۪ٹھ چھِ آسان سۄ ڈیوٗٹی أمِس. اور یِہوٚے اوس سُہ عفریٖت ییٚمۍ حضرت سُلیمان پیغمبر علیہ السلامَس کوٚر عرض کہِ بہٕ حظ اَنہٕ سُہ تختہٕ، وٕنہِ ٲسِو تُہۍ پنٛنہِ جایہِ پٮ۪ٹھ تشریٖف آسہِ تُلٕنۍ، تُہۍ ٲسِو تھوٚد وَتھنَے، بہٕ اَنہٕ سُہ تختہٕ. سُہ تہِ اوس عفریٖتٕے. چھُنہ اللہ تعالیٰ فرما قالا عفریٖتٌ مِنَ الجِن، جِنو منٛز ووٚن أکۍ عفریٖتَن. عفریٖت چھِ جِنو منٛز اَکھ قٕسم. اَمہِ تَل چھِ تَران فِکرِ مُختٔلِف اقسام چھِ جِناتَن. کوٗتاہ ٹایم گوٚو؟ بیٚہن کِنہٕ بَس بَس حظ وآخر دعوانا ان الحمد للہ رب العالمین، سبحانک اللہم وبحمدک، اشہد ان لا الہ الا انت استغفرک واتوب الیک.